شیعہ چھِنہٕ دپان کربلا چھُ خانہ کعبہٕ کھۄتہٕ افضل۔ نہ، نعوذ باللہ، کانٛہہ شیعہ چھُنہٕ یہِ ونان۔ نہ چھُ شیعہ ذہنیت۔ أسۍ چھِ خانہ کعبس پرٛٮ۪تھ سرزمینہِ کھۄتہٕ مقدس زانان۔ اسہِ سارنٕے چھُ طمع، ولو چھُ اکہِ لٹہِ أسۍ گژھو خانہ کعبہٕ گژھُن۔ امہِ کھۄتہٕ کُس مہمان بنو خۄدایَس؟ آ، أسۍ چھِ سۭتی ونان کہِ یہِ حج فلسفہٕ تھاوان چھُ، یہِ حجس کرُن چھُ، سُہ آسہِ ہا نہٕ وٕنکیٚس کُنہِ جایہِ، تتھ متعلق آسہِ ہا نہٕ گفتگوٕے گژھان، کتھٕے گژھان، اگر نہٕ حرم کربلا کہِ سرزمینہِ پٮ۪ٹھ بنیومُت آسہِ۔ أسۍ چھِ ونان کربلا گٔژھِو تاکہِ حج ہیٚچھِو۔ أسۍ چھِ ونان زیارت سید الشہداء کٔرِو تاکہِ اعمالِ حج ہیٚکِو اصل پٲٹھۍ بجا أنِتھ۔ أسۍ چھِ دپان کربلا گٔژھِو، زیارت کٔرِو تاکہِ تۄہہِ تریو فکرِ تُہۍ کیازِ آیِو حجس۔ أسۍ چھِ ونان کربلہٕچہِ سرزمینہِ کٔرِو زیارت تاکہِ تۄہہِ تریو فکرِ ییٚمہِ سرزمینہِ منٛز نیُن کیٛاہ چھُ۔ نہ یِن کہِ کربلا چھُ افضل از مکہ، نہ۔ اما یُس کربلا گژھان چھُ، تٔمِس چھُ اکھ مجسم اکھ حجا گژھان، یُس حج پتہٕ دُبارٕ گوٚو نہٕ زٕہٕنۍ۔ ضوٚرتھ تہِ ٲس نہٕ کِہیٖنۍ، سُہ اوس اکُے ضوٚرتھ۔ حٲجِس چھِ اَنان، میٖقاتَن پٮ۪ٹھ نِوان، احرام گنٛڈناوان۔ سُہ ییٚلہِ اور چھُ واتان، تٔمِس چھِ تَران فِکرِ، میٖقات کَتہِ اوس، حٲج کَتہِ ٲسۍ بِہِتھ، بیتوتہ کَتہِ کوٚرُکھ، قۄربٲنی کَتہِ کٔرٕکھ، طواف کَتہِ کوٚرُکھ، احرام کَتہِ گوٚنٛڈُکھ، غسل کَتہِ کوٚرُکھ۔ اَسہِ چھِ ہُمِچ اہمیت تران۔ حقیٖقت چھِ یِہوٚے، امام حسین چھُ اَسہِ حوج بناوان، امام حسین چھُ اَسہِ حج کرُن ہیٚچھناوان۔ امام حسین چھُ فریاد دِوان، میون سر آو ژٹنہٕ خانہ کعبہ کِس استادس۔ اَسہِ چھُ امام حسین ہیٚچھناوان حج۔ لذا چھِ أسۍ دپان سون حج چھُ ناتمام، ناتمام۔ ییٖتِس کالس نہٕ أسۍ سمجھو اَسہِ کیازِ کوٚر حج، تَمہِ خٲطرٕ چھُ اَسہِ رجوع پٮ۪وان گژھُن کربلا۔ تَمہِ بغٲر کُنہِ جایہِ ہیٚچھوٕے نہٕ أسۍ۔ أسۍ ییٚلہِ صحرایہِ کربلاہس منٛز واتان چھِ، تٔمِس عظیٖم اِنسانَس یُس درٛاو خانہ کعبہٕ منٛزٕ، أسۍ چھِ زانوِ ادب تَتھ کٔرِتھ تٔمِس برونٛٹھ کَنہِ وَنان، یا ابا عبداللہ، لُکھ چھی وَنان حج کیٛازِ ترٛووُتھ؟ امام حسین چھُ کلام کران پننِس زٲیرَس سۭتۍ، أمِس چھُ فِکرِ تاران، دَپان چھُس، نیر گژھ وَن وۄنۍ دُنیاہَس امام حسینَن کیٛازِ ترٛوو۔ یہِ وٕچھو نہٕ تُہۍ بیٚیہِ کُنی جایہِ۔